مےٚ چھُ پانہٕ بوٗزمُت ویٖڈیو اکھ مولوی چھُ لُکن ہاو لُکھ چھِ واہ واہ کران پتہٕ ہسا ییٚلہِ تتہِ ووٚننس أنٛدرٕ کٔنۍ اوس پیٖر صٲب واز شیخ عبدالقادر جیلانی رحمت اللہ علیہ أمۍ سُنٛد مول اوس واز پران دوٚپنس ناے کوٗری ژےٚ چھُے یہِ بچہِ چھے ژےٚ کوٗرٕے ییٚلہِ نٮ۪بر درٛاو نٮ۪برٕ ووٚننس أمۍ بچہِ دوٚپنس نہ وَن أمِس یہِ کٔری نیٚچوٗ اتھ تبدیٖل وَن أمِس وَن أمِس دوٚپنس ہے دۄیہِ ترٛےٚ چھُ زیوٗٹھ واقعہ مےٚ کیاہ وَتھ کرُن یِم چھِ ٹارٕ آسان یِم کَتہِ چھِ آسان یِمن کَتہِ چھِ آسان کُنہِ جایہِ بےٚ بُنیاد دوٚپنس ہے ییٚلہِ وۄنۍ أمۍ یہِ مجبوٗر کوٚر دوٚپنس یُس نٮ۪برٕ کَنۍ چھی نہ وَنان تٔژھ وَن سُے کٔری کیٚنٛہہ نتہٕ کیٚنٛہہ سُہ ہسا اوس شیخ عبدالقادر جیلانی رحمتہ اللہ اوس شُرٮ۪ن سۭتۍ گِنٛدان دوٚپنس نیر یُتُے یوت نہٕ کیٚنٛہہ یِہوے یوت تہِ زِ یِہوے یوت بَنی نہٕ نیٚچوٗ کیٚنٛہہ یِم ژےٚ گرِ پانٛژھ کورِ چھے تِم تہِ بَنے نیٚچ تِمن تہِ بَنے نیٚچی ییٚلہِ ہسا یہِ زنان مون گوٚو گرٕ تَتہِ ووٚنہس کوریو نہ وٕنۍ ٹھٔہر اَسہِ چھُ لِباس بدلاوُن دوٚپنس کیازِ دوٚپنکھ أسۍ بَنے مٔہنی بوزان چھُو حظ ہُہ گٔیو أسۍ تہِ وٕچھو کۭژاہ بدگُمٲنی چھِ رۄپیہِ کایناتس متعلق کوٗر چھےٚ یہِ چھُ تِمن مُشرِکن ہُنٛد طٔریٖقہٕ ییٚمہِ ساتہٕ مُشرِک ٲسۍ نا مکٕکۍ مُشرِک تِم ٲسۍ وَنان فِرِشتہٕ چھُ رۄبہٕ سٕنٛز کورِ کٕمہٕ فِرِشتہٕ چھِ یہِ چھُ قُران رۄبہٕ سٕنٛز کورِ وَیدا بُشرا احدُہُم بِلانسا ییٚلہِ پانَس اوسُکھ نا وَنان کانٛہہ ژےٚ حظ آیے کوٗر قُرانن ووٚن ییٚلہِ یِمن بشارت ٲس یِوان دِنہٕ قُرانن ووٚن نہٕ ییٚلہِ یِمن یہِ حظ یہِ بدخبر ٲس یِوان دِنہٕ قُرانن ووٚن ییٚلہِ یِمن بشارت ٲس یِوان دِنہٕ کورِ ہٕنٛز ذۄلہ وجہوٗ مُسوَدن وَہُوا قٔزیٖم یِہُنٛد بُتھ اوس کرٛہُن گژھان یِم ٲسۍ غمگیٖن گژھان مگر ییٚمہِ ساتہٕ رۄبَس مُتعلِق اوسُکھ وَنُن تَمہِ ساتہٕ ٲسۍ وَنان تَمام فِرِشتہٕ چھِ رۄبہٕ سٕنٛز کورِ اِنَّ الْحَمْدَ لِلَّهِ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن حبيبنا محمدًا عبده ورسوله أما بعد يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم إني ظننت أني ملاق حسابيه وقال في موضع وظننتم ظن السوء وقال في موضع اجتنبوا كثيرا من الظن إن بعض الظن إثم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور بصارنا وشفاء صدورنا وذهاب همومنا وغمومنا رب ارحمهما كما ربياني صغيرا اللهم اغفر لنا وللحاضرين اللهم اغفر لنا ولوالدينا اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين تمام قسمن هن تعريفات حمد الثناء كن لا شريك لا مثال لا ثاني خالق ومالك رب كائنات برحق انگنت تعداد سندر اسن درود السلام برذات اقدس و مقدس جناب محمد رسول الله صلى الله تعالى عليه وسلم ان ذات اقدس و مقدس اس پٹھن کائنات امامن یم پنس حیات مبارکہ اندر نبوت دور نبوت کی ترواہ وری صرف توحید خاطر کر صرف یت من صرف توحید آ بیان کر یوکن ون اسہ سٲنۍ نو نِہال نوجوان خطیب مولانا عاشق صٲب اِشارٕ ٲسۍ دِوان یہِ چھِ حقیٖقت کہِ یُس ساروی کھۄتہٕ بٔڑ بارٕ ذِمہٕ دٲری اَسہِ پٮ۪ٹھ چھِ سُہ چھِ یِہے اللہ تعالیٰ دیٖن اَسہِ اَتھ معاملَس منٛز وُترنہٕ اور
اللہ تعالیٰ کرن یت سرزمین اس پاک ایم شرک کے نجاست نشن. چونکہ بدم اکس چیزس کن اشار یو سانی روز مرا زندگی سے چن تعلق چھ تھاوان سکو گمان انسان سن گمان. اگر میں سے تو روزیو اوڑ گھنٹ چھا یسن نصیب اس دون گھنٹ چھا تو انشاءاللہ کیا تھا مکینت کی تیرے اس فکری تہ تیر فکری کہ زندگی ہند اس پرت شعبس منچ اس یہ کت ضرورت بہت ونو اور اس ونکس شرکن وداتو نال وولمت ات تہ بڑ بار وجہ یہ گمان. یہ گمان گو کیا یم سات اس گمانس ونان عربی زبان اندر زون مے کر ترے آیے کریمہ تہ برہ کن تلاوت ترنونی آیے کریمن مو زونس تری قسم معنی ون پرچو ام برو کہ بہ کر قرآن کریمس نشن ات معلوم اس وچو گوڈنتھ اس زون چھو بسو تو ہی یت پٹ بہ کت کر سو گو زون پت تو حسن زون تھئی تو اس ناو سو گو زیادہ بہتر تکیاز حسن زونک چھ اس آمد حکم. ابن العربی چھو اک عالم دین اک گزرے آمد یم ز اک اس ابن عربی بیاک اس ابن العربی اس ابن عربی چھو سو چھ یوان تصوفس اندر اک چوٹی کا عالم مان یعنی تصوف یوز زن اس کیا چھ تات متعلق رائے تم کھو تو چھ اس بیاک وقت ضرورت تو لہذا ابن عربی چھن اس کوٹ کرن یم کران چھس نم احتمال اس مبارک اس کران کوٹ ابن العربی الف لام ست یہ اس اہل سنت والجماعت من اک عالم دین اک بڑ بار امام اک یہ ونان دپان زن ہسا گو تجویز الامرین فی النفس لاحدہما ترجیح علی الاخر انسان سندس دلس اندر چھ دوئی قسم رائے وتھان کیا چھ وتھان دوئی قسم چھ رائے وتھان دون رائے من اکس رائے کن انسان سن رجحان گسن یہ گو زون کن آئے ون تہ کت سمجھ کی تھی وچو سانی زندگی مز کیا حالات چھ یل اس کان سلام کران اس سلام کران کران ذہنس مز وتھان ام کیاز کر سلام پتہ اس دیوان نظر لچھ پتر امس مو داران کی تھی سمجھ ام موجب ما کرن سلام سلام کران کران اڑ چھ پکان برہ کی کران ساس چھس کران سلام نہ کران اس یہ بوزان چھ یہ ساس ام سن یہ چھ اتن گمان کر ام کیاز کر یہ ساس لوک کران اس اس اکھا سوس کران تم لاج من سخ سلام کرنے یل مت کرن سلام جورا کال تہ کرن سلام صبح تہ کرن چلو اصل عادت ہو بچھ اکہ جائے محفل پکان چھ وت پٹھن ام کر سلام لاجن کا بیاک مے ہاوا یہ چھ ڈولم امس یہ مغز تیز چھ توے سلام کران لکش کران پر پنی حساب وان میں چھ اک دو اک نالمت کران زبردست نالمت خور پر پسن بیاک چھ پکی ہاں فکر توری کی مس کیا دبن یوس چت میں کیا چھ پنی جائے گما ام کر نالمت ام چھ محبت گو چاہے کا پوس گھر کی کیا جا تو گو کسی دس گھر اس من سو چھ پاس سوچن جی کیا جی ما اس وگرائے آمد سلام چھنا قسم آ گئی وگرائے سلام صبح گس اسلام علیکم چھ کس ٹھیک آ بدارے چھ رپی ہاتھ چاہے کیا سائم اس پانیل دہن ساسن وگرائے ہم اس چھ ذہن اس من یہ سچ رائے رائے وقت رہا اچھ ونا گمان گو انسان سن جس ذہن اس من چھ کن ساتن پرت کس متعلق چھ کانا کا رائے انسان اس من وقت مگر پت چھ انسانس پانس تان یہ کیا یہ کت چیز دی ترجیح ایم کرا میں یہ قرض دن خطر یہ سلام قرض واپس ہن خطر یہ سلام کن ایم اس اس صحیح انٹینشن ایم اس اس صحیح خیال کہ سلام چھ رب یہ کائنا سن حکم نبی برحق صلی اللہ علیہ وسلم حکم لہذا سلام چھ میں جواب یا میون گھر یہ کیا جاؤ وہ انکین سی کیا جاؤ ایز دوئی کیا جاؤ امس کیا چھو اک پت کنتن مینس دلس من چھ وتھان مینس دماغس من چھ کی رائے وتھان پت چھ مے پانس تائیں اگر مے امس متعلق برائی سمجھ تیل گو زن سو کیا گو اگر مے امس متعلق رت سمجھ ات چھ ونا زن حسن زون کیا ونا چھ رت گمان اور رت گمان اک چھ اس آمد حکم اکس حدیث مبارک اندر
فرمو رسول الله صلى الله عليه وسلم لا يموتن احدكم الا وهو يحسن الظن بالله توہی منز گشتن توتائی کہیں تی مارن یوتائنک تینس رب کائنات اس متعلق حسن زون گش یم ساتن اس حسن زون آسی یلس رب کائنات اس حسن زون آسی اس گش آسن لکن ست حسن اس گچھون ہنگ منگ چ رائے کرنے کھڑا لکن متعلق یم ستن پان ون اسی معاشرے اندر اختلاف چ گسن مولوی صاحب چ واز پڑھن آج چھ آسان عام طور یوٹیوبر یم چھ واز کران ایک سن کران بیک سن دیو سن ہت ویڈیوز کران زیس اکن چھ آسان ٹک دیت بیکن چھ آسان ضرب ترویچ ہن چھ آسان پن خیال خبر کاری کات ونی مت یہ چھ آسان ونچنس ونا خبر کیم خیال یوٹیوبر چھ مز باگن کران لوکن مز بد زنی پد سو چھ یتر لاوا یم ون یمس سٹرانگ ریپلائی ٹو ہا پھلنی مگر یم ساتن اس وشان چھ اچھن آسا پان وی واٹ مترو اوتر بوس عمرہ اس پٹھن مترو ایک کلپ ات وچ میں مین مترو مت بوڑ زرب کیم تائی مترو کیم تائی یل بو وچھن میں بوز مت ہے گمس ما اس غلطی میں تھو حسن زون یل میں وچھن یسو یوس میں لکھ مو چھک ایم ٹی ریپلائی تے مت اخ تو ہت چھن واٹ وچھو مچھلے کس مو بوچھ اس مت مغرب اس مو یا بوچھ اس مو مغرب اس مو مچھلے کس مو سوچو مغرب اس مو مگر یوٹیوب نے کور پانی یا کس کیا کور اتھے پوچ چھو وچن کی دنیا اس اندر بد دنیا یوا پھیلاو یہ نکرا شریعت سن حکم چھو اور یم ساتن زنس متعلق کرو زون کور قران ترن من ون کر میں پور وضاحت کر بہ روکن تے وضاحت زون کور قران اس من ترن من من رب کائنات استعمال اخ زون کور استعمال دبن انی زننت انی ملاقن حسابیا یل قسمت والن یل نیک وقتن جنتس اندر داخلی ہوند داخل گژھنک ایڈمٹ کارڈ یی دن تمس یی دشنس اتس کت نامے اعمال دن سوین انی زننت انی ملاقن حسابیا می اوس یقین کہ برٹ حکمت اک دو ضرور پنن حساب اللہ تعالی بنائیں ایسی تیمو قسمت والے ہو اسما بنائیں خور دریو من اللہ تعالی بنائیں ایسی اصحاب الیمین وندر یمن دشنت اتس من اللہ تعالی نام اعمال کر پیش گو اج کیا کر قران معنی زن قسم دس کرو ینا چھن جمعہ کریو کا یقین کس مانس کیا کرون یقین کس مانس دویم فرمون و زنن تم زن سو بیا گمان گو شک کرو قران کو ہے تو یا کرو لوکو شک مگر یہ کرو تے صحیح شک و زنن تم زن سو یست یہ شک کرو ا شک کس بنیاد اس پر چھو تو رب کائنات منا تو کرو زن سو بر گمان یم ساتن کا چیز بر پٹ نہ استعمال کرنا اج گے سن چھ سمجھ کیوں کہ اج چھ منا کی آیو نہ کا سمجھ یم ساتن امام شافعی رحمتہ اللہ علیہ ثوان تمس نش الحدیث مبارک آو یم حساب کہ یم انس العائد فی صدقته اخ انسان یس پن صدقس کونی کنس دیت روپی ہاتھ صدق کنس کان گاو دیت کان چیز دن کنس صدق پت ہتنس واپس یا سا چھ سو ہون یس پن الٹی کھینی واپس گو یم پن الٹی کل قلب یعود الی کیئه یہ چھ سو ہون یم پن الٹی واپس کھے یم ساتن ات کت اس واش چ کڈن چ کوشش کرا اچ تر امام شافعی رحمۃ اللہ فرمو کہ اگر ہون پن الٹی کھے سچ تم سی خاطر حرام سچ تم سی خاطر حرام اگر اس سے سودی گمان سودی معنی نیمو کہ یلی ہون سی خاطر حلال چ گو مرد ہے کہ مسلمان ہے کہ پن ساتھ کس کون پتا امام احمد بن حنبل رحمۃ اللہ علیہ نشان یہ مسئلہ امام احمد بن حنبل ليس لنا مسئلہ سو سان خاطر چن بر مثال بر مثال گژھ نہ پنہ خاطر استعمال کریں یعنی امی مطلب یہ بر مثال آئے بیان کرنا ہون سن یہ لفظ استعمال آو کرنا امی مطلب یہ حرام یہ جائز گو اتے نے سی کا فکر کہ اس پہ یہ پنہ پانس متعلق تو حسن زون تھا یل نہ ہون سز کام سانی خاطر جائز چھ ہون سز کام یوسن سی خاطر جائز چھ مگر سانی خاطر چن جائز ہون سن نا کتھ پٹھ ہکو چھ کس مسلمان اس ونی وے اس ونی پانس بچو سگی مدینہ مدینہ کون تمن چن دور دیوان اس نے
كان وين طيبرون كان شو بن نابكار إنسان أسا كيف شو نابكار أيش وري أمولي سبوا أك دراما هاللوم حتى طيبرون كان شو أك بدكار إنسان أيش هو بدكار يبلون كم خالي سكيف شو لوكان وانا توشوز ميس ها توشنا بيوم يورك لوكس بيوم جات بيوم هشار كاري يس وشان شو ورا ها يورك بيوم يقدم بيت بيوم هشار كاري كاتشوز مين يوان سامو بيجي سوالة قو أش بزي يمساط النبي برحق صلى الله عليه وسلم لكن مزواج برندراو يلتت پهاد اسپیٹ خط لكن فرموك يا سبا يوزخلا آواز لوگ گئی جمع يا سمع كچکا چو مشهور واقع سيرت سندر فرمونك نعيه لوكو مكيو لوكو توش کیا چو مهمو تلق وانا اگر توي بوادو توش پیٹ چو پاکی ين پهاد پاکی ين چو اک لش کر يشو توي پیٹ حمل کرن وور توش کیا کریو تمہارے اس کرو یقین تے کہ اسو چکتا ہمیشہ چھ مت پزیور اسو چکتا ہمیشہ چھ مت امانت گڈنتن یلی واز پر رسول کریم صلی اللہ علیہ وسلم تمو کر کرن شخصیت ظاہر بو کوس چھس گو انسان گچھی گڈ پانس متعلق لوکن من حسن زون پد یل تے پانے مونس پنس پانس کوٹ چھ بدکار يوسف بدكار سمجھو سکے سمجھو تمس کیا گچھے مزلی بہرحال زنن تم زن سو بول بدل کتے سامانی سو گو قرآنن کور یہ دوئی مسمان اصل استعمال زن سو کت ون زن سو شک کرو چکر نئی کنس سلام سوچک دمائے ہے میں کہیں چوز دتان حسن زاہ کر آزار روپی ساس وشم کران سلام یہ شینی چھے اسلام دیما اجازت نا شینی چھے دیما اے وہ انچوس پرن مطلب وہ لوگ نہ میون گسن بھلے ہی اس کا وہی مطلب ہو لیکن چشین اجازت سکر جن ایمس متعلق زنی سو پر ذہنس مز وزنو بالمؤمنین حسنا مسلمانن متعلق گس نو خوش مسلمانن متعلق گس تھاو حسن زون اجتنبو کثیر من تری معنی قرآن استعمال تہمت دبن زنس چھ بیاق معنی تہمت اجتنبو كثيرا من الظن ان بعض الظن اسم كثير تهمتو نشن گمانو نشاجو بچان تي كازي بعض گمان چ گناہ تي يعني يتو ونان چو اچ باجي تهمت تي الله تعالى بچن چ کو سان تهمت تي آسا گو قران ان قر كتن مان من استعمال تن مان وين ساتن اس گمان او بے گنزراو یا او ونج سوال تو ہکن کے سوال پد بیچ مگر تو چون گسا مگر گسنو اگر تو یہ موضوع اصل پر بوجو تو گسن کے گمان ذہنس مز پد کے سوالات کے پد کہ یہ زن جو کن ساتن چکا روی کران تحقیق نہ میں گو تحقیق یہ سید سود مسلمان اج بروکن آیا چھ کے کورن ایم سن کے مون چنز ونه باسو تو تت پٹھ اتواز پر نه ریشو ول شو کمی زار نہ چس مسلمان روی چھو اس پر یقین وزن کرو تو کنجا اس تحقیق کان دب ہے یارا چش شک تنا کرت نہ صحیح کات چش شک نس پر اتنا پین شک کرو ہے یہ کج من اپو یہ کج من گالا چنا سوالات گسن تو پر تو گنزرے علماء کرامو زون پانچن حصن مز بی کت حصس کریا دوبک زون اس اس چھ پانچ قسم کین زون چھ جائز کین زون چھ جائز گڈنیک زون یس حرام زون چھ سگو رب کائنات اس متعلق برو گمان تھاو رب کائنات متعلق برو گمان تھاو اور ال چھ نہ شرک پر دم آواز پرو شرک کرو ختم شرک چھ بڑ بار وجہ کہ انسان سن بد گمانی رب کائنات اس متعلق تر کو رضائے نہ تچھن کی ہے ایک دوش اکھ کور اکھ پران جان ایجوکیٹڈ کور ایم سو چھ بچ س مگر مے تور نہ فکری چھ بچ کن بچی مے نشا لڑکا کن لڑکی تو چھ پے ان کیا جواب دت مے اور چھ مے سے تیم واقعہ گوم اے ون مے اور دون تمس کچ اس تات تمس اس نو ذ بالله اللہ تعالی سمندر قاص تمر ایم قسم الفاظ کریم استعمال یہ چھ زامس کور تمس کچ اس تات سائیں خطر نیچی اگر تو وچھو نا پرت کا اکثر کور مل چھ الفاظ استعمال کر اے سائیں خطر کر ہڑ چھ ونا اے مول وی نی اچ نی چیز جو اصل جا وی نی اور تر کو ار دای چھٹ وو وے پیرن تہ فقیرن سدیو بادام گوج اور تمام میڈیکل سائنس چھنی اتاون سرسی دنیا چھنی اتاون بادام گوج دتن تہ میزاو نی چھو یہ گیا تو تہ اتم تہ گئے تو جا کھادا ہا جو تم ساتن ام سا سون مولوی صاحب جی آواز پھران
کہ یلی زنان مونیو شیخ عبد القادر جیلانی رحمت اللہ علیہ نش گو گئی تدو شیخ عبد القادر جیلانی نبر کین گنان تسنس مالس ونن کوٹ سنن کڈت گری میچ شا میچ شیم بچی گوسم زون میچو پانچ چھم الڑی کور اگر می شیم جو کور زائے تکیز معاش اندر چی برائی چ یچ کور جن ولس تھ تھوڑا بہت وری بے باقی نظرو مچ پان بوز مت ویڈیو اک مول وچ لوکن لوک چھ ہوا کرن پتہسا یل تات وننس اندر کے اس پیر سے واہ شیخ عبدالقادر جیلانی رحمت اللہ علیہ ایم سن مول اس واز پران دمنس نا کوری چشیش یہ بچ چھ چ کوری یل نبر درا نبر وننس ایم بچ نس نا وان ایم سی کی یہ کری نیچو اتم دی وان ایم سوان ایم دمنس ہے دای تے چھ جوڑ باکا میں کیا واہ کرن چ تار اسا ان کا چھ اسا ان کا چھ اسا گنجائش بیا بنیا دمنس ہے یل وے بھی مجبور کر درجس نبر کین چھنا وانا تس وان سوئی کری کہن کی سوسا شیخ عبد القادر جیلانی رحمۃ اللہ شیرن سنگنا دمنس نیر یوتو یوت نہ کی یہ یوت تی یہ یوت بنی نہ نیچو کہ یم تے گھر پانچ کوئی چھ تم تے بنے نی تم تے بنے نی چھ یل اسا یہ زنان مون گو گھر تات مون اس کوری نہ ون تھور اس چھ لباس بدلاون دمنس کیج دمنس کج بنے مانی بدن چھو ہو گیا استی وچو کتا بدگمانی چھ رب کائنات متعلق کور چھ یہ چھ تمن مشرکن ہن طریقہ یم ساتن مشرک اس نا مکہ مشرک تم اس ونان کور چھ رب س کور یم چھ یم فرشت چھ رب س کور کم فرشت چھ قران رب س کور و اذا بشرا حدهم بالانسا یل پان سس کنا ونا کا چہزا یی کور قران مول یل من بشارت اس وان دین قران مون یل من یمن بد یا بد خبر اس وان دین قران مول یل من بشارت اس وان دین کور ہ زل وجهه مسودا وهو كظيم امد بوت اس کرن گتان مز گم گمین گتان مگر انسان رب اس متعلق اس وان تای سات اس وان تمام فرشت چ رب سس کوئی تری وس فکر انسان کوتا انسان کوتا ناشکر گزار انسان کوتا بدگمانی چھ رب کائنات اس متعلق کران توئی فرمو یس اللہ تعالی سیتن بدگمانی تھائے یا سا چھ ساری کھو یا سا چھ حرام اور امک اپوزٹ چھ اس پے ساری رب کائنات اس تھاون حسن زون حسن زون یل اسنا دل کھو تک موت اس تھی حسن زون یل اسی دل کھو تک دنیا کین گگرائے یل تو رب کائنات اس متعلق حسن زون اسی اگر تو رب کائنات اس متعلق حسن زون اسی زہن تو روز اخن امیدوار دچن کھو نہ دک کس ذمہ داری نہ بناوان کا مالک الملک رب کائنات اس نش ساری کھوت نا پسند لفظ شان شاہ ون مالک بادشاہن ہند بادشاہ کس ون رب اس بغیر مالک الملک کس چھ بادشاہ چھ صرف رب کائنات یلک تکایت قیام تک دو حبی رب کائنات آلو لمن الملک اليوم آج کسی خطر چیز بادشاہ کسی خطر چیز بادشاہ بند دینا تیسا جواب بند بہرا جواب دینا للہ الواحد القہار لہذا بادشاہ کس چھو رب کائنات یہ حسن زون چاہیے رب کائنات اس متعلق تھاون فرماوان حضرت ابو ہریرہ کرا روایت رضی اللہ تعالی عنہ فرماوان قال رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالی سن رسول صلی اللہ علیہ وسلم ان حسن الظن باللہ تعالی اللہ تعالی ستن رت گمان کرن من حسن العبادہ اچ عبادت اچ خوبصورتی اگر چھ گتھان چھ نا مگر عبادت گسن خوبصورت تیل کر عبادت بروٹ پن ذہن سندر پن دماغ سندر یہ چیز پد یہ چیز یہ تصور کر مضبوط یہ یقین کر مضبوط یہ عقید کر مضبوط کہ بہ یس عبادت سس کران سس میں وچھان ستھائی میں قبول ہتھ حض وچھنس ناب کر میون کر بوز ہاں چھنا ونا عام تو یہ حسی مولی صاحب رکس ات حض کر میانی خطر دعا ہتھ حض کر پان تو دعا میون کر بوز نعوذ باللہ یہ گو ساری خود بار بار بدگمانی رب کائنات ونس کنس چھ تہ مز ونت ونس تان رب العالمین کہ تہ تہند خطر درواز بند کنس چھ ون اس کر امہ موجب تقریر لو تاکہ بان گھ بانگ تین جواب یم سات اس عبادت مزہ اس وچھن تیل چھ اس امہ بروٹ گڈ رب کائنات سچ حسن زن تھا
گمان تھاون رُت یقین تھاون رب کائنات رب العالمین کرن زائی رب العالمین کرن زائی کی جابر رضی اللہ تعالی عنہ کران بیان فرماوان سمعت رسول اللہ صلی اللہ علیہ وسلم میں بوز پنیو گوشو فرماوان رسول کائنات صلی اللہ علیہ وسلم قبل موته بثلاث یم دنیا تشریف نن برونٹ تری دو اس گمت ثلاث ایام یقول لا يموتن احدكم الا وهو يحسن الظن بالله عز وجل او اتنا تایم اس کا تایم مری یم چ اخری کلام اندر رسول کریم یتانے تم رب کائنات متعلق حسن زون رت گمان ہے رب العالمین کرن زائی میں تاین پتہ اخ انسان چ کشر وتن دبان چ کن پھکری اگر کرنا ہے گڑ کرنا ہے کن پھکری گنس کھنڈس رائے جہنم اس میں یسی یم چھن یم کچ شو بننا ہے کرنے ہرگز پس نہیں کر اگر کن پکری کرنا ہے جہنم پت گس جنت اس میں تراو اس فرماوان رسول رحمت صلی اللہ علیہ وسلم یہ تو منگیو رب چ تت فرمون اس رسول کی تو کس چھو عمل فرمون یہ تی منگیو پس آل الفردوس تلے جس منگا جنت فردوس چھ اعلی مقام ہے اگر دروازہ تال ترائے ہے چھنہ بنا یہ چھو تو صحیح گمان تھا ہمارا بس متعلق یہ تعلیم دیتا ہے رسول کریم صلی اللہ علیہ وسلم کو جنت سن دروازہ سو منگ جنت سم اعلی مقام رب کائنات فردوس منگ نبی بارک اللہ تعالی فرمان میں خاطر میں جو مقام محمود میں خاطر مقام محمود میں درود پڑھ بانگ پر درود پڑھ بے خاطر مقام محمود میں وسیلہ لفظ کر استعمال یہ جائے چھ وجبت له شفاء تسن خاطر چھ شفاء سفارش نصیب رسول کریم اس تے کرن اللہ تعالی تت مشم شمار یت مش سفارش کرے شفاعت کرے رسول کریم صلی اللہ علیہ وسلم بہرحال بہت عرض کرم ابو بکر کرام بیان رضی اللہ قال قلت للنبي صلی اللہ علیہ وسلم انا فی الغار گمت اسو غار سوور یہ سو اخ سائیڈ اخ سگار اخ یل مکہ مشرکو تنکر زمین کائنات کس امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور رب کائنات دیتا حکم کہ وین کریو اس تو یم مکہ مکہ المکرمہ مز ہجرت یتی نیرو ہس ان پت آئے تم تج غار سورس اندر اور غار سورس اندر فرماوان ایسے اس تس غار اندر میں کر عرض یا رسول اللہ لو ان احدهم نظر تحت قدمی اگر یا رسول اللہ صلی اللہ علیہ وسلم یہ مشاہ قدم اچھار اگر از یمو کون کن نظر ترو پنن قدمن کن یمن از یمو اس سید سید اسی یا رسول اللہ اور مکہ مشرکو اس انعام تھومت یس شہید کری محمد رسول اللہ تاس دمو اس یوتا انعام اور ساری بستی کہے چھ جمع اور تم دن تم سی خدر انعام اور ام قتل قصاص تی پینا اس دیون فرمونت رسول کریم صلی اللہ علیہ وسلم فقال ما ظنک یا ابا بکر بسنین اللہ ثالثهما اے ابو بکر صدیق رضی اللہ تعالی عنہ سے کیا گمان چی تس متمن دون شخصن متعلق یمن تریم اس رب کائنات اور ام پت کس پوٹ کر اللہ تعالی ام مصیبت تل کس پوٹ دت نجات نبی اکرم صلی اللہ علیہ وسلم سے اور حضرت ابو بکر صدیق وہ قریب کوشش اس کران رسول کریم صلی اللہ علیہ وسلم کہ اور کوشش کران قرآن ہمیشہ یہ حکم کہ چون گمان گسن رب کائنات اس متعلق زہن تے بر نہ گسی بر گمان گسن بلکہ چون حسن زون گس ہمیشہ روزن قائم کا سجن ہتھ سانی خطر کچ وجہ ہس کین سا یہ چ لچھ بود رب کھوان پیر بچ دین خاطر بچھ پرس اکی جائس اکس گھر سن تمن اس نشکور بیمار دبک ہے تلس پھوک دی بہرحال تمس اس میڈیکل پرابلم تو کیا کر ہس بہرحال دعا ہکو کرت اتنو چھ رس رکیا کرن جاڑ پھون کرن یہ سیرت میں جائز ہے البتہ اس سے اتنے اس خاندار دبن میں اس سے مصیبت اس لگنے مس کیا دبن امس اس 15 ساسن ہس سوز وج امس پیرن دنو کی تھج لگ وج چھ سرتل ہن چاکن مس چھ چاکن شستر وج چھ ات کوتا قیمت 15 ساس میں مس کیا دنو امس جی بچ با امس انسان سند گمان کٹ پر چھ اولادن وہ کس چھ بونو نہ تے جھڑ کے چھ یلی شال تارک نہ سن کشری وچھان یم چھ ونان پات یم چھ ونان سون ذمہ دار چھ فلن سون ذمہ دار چھ رب کائنات چھ ونان
تِکیازِ بیسِکلی یُس زَن پرابلِم چھِ یِم چھِنہٕ رۄپیہِ کایناتَس مُتعلِق صحیح گُمان تھاوان یِمَن چھَنہٕ رۄب سٕنٛز معرفت حٲصِل یِمَن چھُنہٕ یِمَن دِتُکھ نہٕ رۄپیہِ کایناتَس نزدیٖک گژھنہٕ کینٛہہ یِمَن دِژ کٔرِو سۄ تعلیٖم ییٚمہِ تعلیٖم سۭتۍ یِم رۄپیہِ کایناتَس نزدیٖک گژھان تُہۍ وٕچھِو یِمَن دۄن بٲژَن نہٕ بَچہِ چھُ زٮ۪وان تُہۍ وٕچھِو وہ کِتنے حدوٗد پار کَرتے ہیں تِم کَتھ حَدَس تانۍ چھِ گژھان کٲنٛسہِ چھِ کوٗر گژھان بیمار بَچہِ گژھان بیمار وہ کِس حد تک جاتا ہے وجہ چھُ کہِ ییٚمہِ ساتہٕ یِمو رۄبَس نِش کَٹ چھِ گژھان یِم چھِ لگان دُنہیٖکٮ۪ن ٹھوکرن منٛز اور یُس شریعتس اندر حرام چھُ بوٗزِو صحابہ طریٖق کیاہ اوس حیان ابی نظر کران بیان دپان قال دخلت مع واصله دپان بہٕ ژاس واصله رضی اللہ تعالیٰ عنہس سۭتۍ علی ابی الاسود الجرشی ابی الاسود الجرشی یُس زن بیمار اوس فی مرضہ الذی مات فیہ تتھ بیمارِ منٛز یتھ منٛز سُہ گُزریو أسۍ گٔے تٔمِس خبرِ بہٕ کَس سۭتۍ ژاس بہٕ ژاس واصله رضی اللہ تعالیٰ عنہس فمسح فاخذ ابو الاسود فسلم علیه وجلس دبا امہِ پتہٕ کٔرنس سلام اور بیوٗٹھ پتھر یہِ صحابی یُس مےٚ سۭتۍ أسۍ یتھ سۭتۍ بہٕ اوسُس قال فاخذ ابو الاسود یمین واصله دبا ابو الاسود یُس یہِ بیمار اوس مسلمان مومن بیمار اوس أمۍ روٚٹ دٔچھُن اَتھٕ واصلہ سُنٛد فمسح بها علی عینیہ امہِ پتہٕ موٚتھُن پنٕنٮ۪ن أچھن أمۍ سُنٛد یہِ اَتھٕ تۄہہِ چھُ پاے کیازِ یہِ تہِ کوٚر بیان تِہُنٛد جسمِ اَتھر اوس تبرُک جس چیٖز کو وہ چھوتے تھے تَتھ اوس سُہ اوس تبرُک بنان سُہ اوس بابرکت بنان یُس پلو تِم لاگہن یُس لِباس لاگہِ ہے رسول کریٖم صلی اللہ علیہ وسلم سُہ لِباس اوس متبرک لِباس تَوے ٲسۍ صحابہ منٛگان رسول کریٖم صلی اللہ علیہ وسلم لِباس یہِ دِ حظ اَسہِ یہِ ژادر اور پَتہٕ ٲسۍ تِم پنٕنٮ۪ن کفنن اندر تہِ اور موے مُقدسات تہِ ییٚمہِ ساتہٕ حجس اندر موے مُقدسات حلق کٔرۍ کایناتٕکۍ امام رسول اکرمو صلی اللہ امہِ پتہٕ بٲگرٲیِکھ صحابن اندر اور صحابو نی تِم پنٕنٮ۪ن گرن اندر تِمو تھٲے تِم پانس سۭتۍ موٗجوٗد تِکیازِ برکتہِ ذاتیہ اوس محمد رسول عربی صلی اللہ علیہ وسلم اتھ چھُ امہِ خٲطرٕ چھُ اکھ الگ موضوع اکھ بکار امہِ خٲطرٕ یہِ برکت تبرُکن برحال اتہِ زن روٚٹ دپان أمۍ تِکیازِ وجہ لِبے اتٮ۪ن بِہا رسول لِبے اتٮ۪ن لِبے اتہِ ہی بِہا رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم تِکیازِ أتھۍ اتھس پٮ۪ٹھ ٲس بیعت کٔرمٕژ کٲم رسول کریٖم صلی اللہ علیہ وسلم سۭتۍ أمۍ صحابیہ لِہذا اوس اتھ اتھس لوٚگمُت دستہِ مُبارک رسول کریٖم امے تبرُکن تھوٚو پکنو أمۍ یہِ پنٕنٮ۪ن چشمن پٮ۪ٹھ فقال له واصله فرمونس أمۍ واصله أمۍ صحابین ووٚن أمِس بیمارس دوٚپنس واحده اسألك عنها بہٕ پرٛژھے اکھ سوال قال وما هي یُس کیٛاہ حظ سوال چھُ قال كيف ظنك بربك یہِ اوس نہ ٲخری وقتس منٛز اوس نہ یہِ اوس نہ اسہِ چھُنہ باسان پنٕنہِ جایہِ یہِ نہ وۄتھِ نہٕ ییٚمہِ بیمارِ چھُنہ باسان پتہٕ گوٚو کٲنٛسہِ چھُ آسان لۄکچارس منٛز تہِ موت کانٛہہ چھُ گِنٛدان گِنٛدان مران اسان اسان چھُ مران اللہ تعالیٰ کٔرِن سارنٕے مغفرت وٕنکٮ۪ن کِس دُنیاہَس اندر چھِ زیادٕ پَہَن جوان موت گژھان اللہ تعالیٰ کٔرِن سانٮ۪ن جوانن حِفاظت سانٮ۪ن بَچن حِفاظت سانٮ۪ن بُزرگن تہِ حِفاظت اور یِہے واصلہ چھُ أمِس سوال پرٛژھان رۄبَس مُتعلِق کیاہ چھُے گُمان یعنی اِشارٕ اوس ژےٚ چھُے رۄبَس سۭتۍ مُلاقات أسۍ چھا بہران بٮ۪مارَس وَنُن چھُکھ بٮ۪مار چھَس بہران وَنان أسۍ چھِ آسان تٔمِس شال تارک ہاوان بَس ژٕ گوٚژھُکھ ٹھیٖک گژھُن ژٕ نِمَتھ بہٕ دِلہِ ژٕ نِمَتھ بہٕ بوٚمبی چَکرَس ہے أسۍ کَرو پَتہٕ ٲش بَس یَتھ ووٚن ڈاکٹرن یہِ چھُنہٕ أمِس اِشارٕ دِوان حالانٛکہِ رۄبہِ کایناتَن دیُت پنٛنِس ٹٲٹھِس تہِ اِشارٕ صلی اللہ علیہ فرمونَس نہ اِزا جاء نصر اللہ والفتح ورأيت الناس يدخلون في دين الله فسبح بحمد ربك واستغفر ابو بکر صدیق اوسا وَدان ییٚلہِ آیت گٔے نٲزِل اَتھ منٛز کیاہ اوس مُسلمانن خٲطرٕ صحیح فتح کامیٲبی یِنۍ فوج فوج اَژَن مُسلمانن ہٕنٛدٮ۪ن صفن منٛز وۄنۍ لوٗکھ لُکھ ٲسیا خۄش ابو بکر صدیق اوس وَدان کیازِ اَتھ منٛز اوس اِشارٕ رسول کریٖم صلی اللہ علیہ وسلم کہِ تُہُنٛد وقت گوٚو مُکمل یا رسول اللہ وۄنۍ حظ چھُو تۄہہِ تشریٖف نیُن رۄبہِ کایناتَس سٕنٛدِس بارگاہَس یہِ اوس اِشارٕ اَسہِ تہِ پَزِ بٮ۪مارَس وصیت تہٕ نصیٖحت کَرٕنۍ یہِ نہٕ کینٛہہ وَنوس ہے ژےٚ ژےٚ نیرنٕے پگاہ مَرکھ نہ ہاٹ اَٹیک ژھٕنوس برونٛٹھٕے کٔرِتھ گژھٮ۪س نہٕ کینٛہہ البتہ پریشٲنی چھِ ہٮ۪کان البتہ
إشارة يبقى جاسي زندن تي وصيت كارن يبقى جاسي جوانن تي وصيت كارن آخر كس گئتي موت ياد پانا اور موت پت كيف چيز شئتے دولا تخت چيز کن إشارة جون دباس ما زننك برب العالمين رب العالمين اس متعلق كيف چون گمان كيف زننك برب قال فقال ابو الاسود واشار برأسه دبا يوس يوتا بمار إشارة دوت إشارة حسوش هو امقالس قال كي إشارة دي اي حسن يعني مچو حسن زن پنس رب كائنات مش پتا يل رب العالمين سن گس رب العالمين تراني میں جہنم رب العالمين کرنے میں پریشان باس قبر من آس مین خطر آسانی جنائس حقو نائس کر كنا اس ونو يو تاك حجير ميسو تاك نا بچو نو فالين دا فالين كج بچو اس نو باز دو بوزان واري هم بادل طويفن نشن تاك نا بچو نو كهن يم ساتر اسي قمان اندوم نس مشو حسن زن قال واسل عبجر فرمونس واسل عرضيات ہے بشارت اسنے تلي تل چه خوش خبری چاين خطر تكاز اني سمعت رسول الله صلى الله عليه وسلم يقول مشو مي بوزمد رسول اكرم صلى الله عليه وسلم فرماوان قال يقول قال الله عز وجل نبي رحمه صلى الله عليه وسلم فرمو كي فرموني الله تعالى اتشبنا حديث قدسي انا اند زن عبدي بچوس پنس بند زنن گمانن بروخ كون نزدیک تو اس نشن فل يزن بي ما شاء مے متعلق یہ سو گمان کر کرتن رت کرت رتئی کر بر کرت یہ چہ کٹی کوڑ کہ رب سوج نہ میں خاطر چھن تے کی چہ کچھ سوجی رب اللہ گساری کھوت حسن زون کا سے گسے ہاسن ابو ہریرہ کرم بیان فرماوا فرمو رسول اللہ صلی اللہ علیہ وسلم کہ فرمو اللہ تعالی ان انا عند ظن عبدی بی ان ظن بی خیرا فلہ اگر میں متعلق رت گمان تھون رتئی کرس و ان ظن شرا اگر برائی تھائم فلہ تل واتس بو تل کرس بو تی چھنا کا انسان وان گیر نیرا میں گچھ ہسن کی نت کی تم شگا سن شگا سن لہذا گچھ ہمیشہ انسان تھون حسن زن رب کائنات اس متعلق اور رب العالمین چھ یتھان کی کہ تو نہ گچھو نے مینش پٹ گسن تو یا گچھو پن سوری رشتہ کرن قائم کس سیتن اعتقاد گچھ تو ہند اسن کمن سیتن اہل اعتقاد گو سو شخص یچ بد قسمتی یچ بد اعتقاد ونا پنس پانس اس چھ اعتقاد و اعتقاد والن چھ ونا تو شو بد اعتقاد رب ونا بوچس کون یوس ونا رب چھ کون یہ چھ اعتقاد ایم چھ ونا چھ بد اعتقاد یوس ونا رب چھ کون یو ایم چھ ٹھیک دار تھے یہ چھ بد اعتقاد ایم چھ ونا پنس پانس بس چھ یہ چھ بد قسمتی یت کومس اور اس چھ پیوا پنی جائے ونا اس چھ تم چھ اعتقاد وہ یہ کہاں کے اعتقاد والے ہیں اعتقاد کو عقد عقد مطلب کو گنڈا اور گنڈ چھو اچھ کس سے جن عقد چھو نہ نکاح سے یو زنان پنس خاندار سے سوچ اس آئے سے سوچ نکاح ہوا جی یو سپانسن دہن سوچ آئے سے کیا چھے کریو اس کا تو کیس پسان ہوتا ہے اسنا مولی سے ہونا ہے یہ لن مارد یہ کہیں رپیس رپیس سوان زاشی دیوان بہا پچھا اگر خاندہ ہے یہ کہیں پرس کان چیز برداشت بنا شنا اگر یہ خاندہ ہے بیک سے اوش کران چاہ برداشت ہم گئی سوان زاشی رپی ہم تو دیوان چھو تلی اس دیوان تلی دیوان کہا رہتی ہے پت دیوان اگر نو شا لاشتی دیتا دا لاشتی دیتا تم پتی چاہی رب یہ ایس ربان دیتا مجھتا مقابل چاہی کی یہ لن خاندہ ہے یہ چیز برداشت کران اگر امیس خاندہ ہے نیر بیک اس سے جن نظر نہیں ہوں جو اس سے تعلق ہو زبان سے چک بد تو چک نہ رس امیشا معاشر بعد وانا یوس بند رب سوند اس کھوان رب سوند حکم اس کہ تمس پے سجد کرو سر رب یا اس ایک بیک سے کریں کیا چھو یہ چھنا بات نہ لے تو سے اعتقاد سو میں کیا گناہ کر میں میں ہونا غلط کیا ہے سر مگر تم سے کیا گوت کر ہم لفظ یت اور سبن ہم لفظ ہم شاہ سوار یم کا چھن یت چلن نہ چلن یم تے تے چلن رب العالمین برو کہ یہ لفظ ہم شاہ سواری لفظ ہم تل ترا تہب تہ تل ترا یہ چلن رب العالمین چھ اچان تہن تہن معاملات کیا چھ چون علم کیا چھ ات علم اس اندر کدا رسوخ چھ چا رسوخ مطلب گو ات علم اس اندر کدا کدا بنیاد چھ چا اس قران و سنت اس سے ٹچ کر بہرحال امپتن فرماوان عمر بن الخطاب رضی اللہ تعالی عنہ قال فرماوان نبی صلی اللہ علیہ وسلم فرمو ایما مسلم شہد له اربعۃ بخیر امپتو دویم بابا سگو یہ گو زن تو کیا بوزو زن اللہ تعالی اس متعلق دوی قسم گمان اخ چھ حرام بیا اخ چھ حلال بیا اخ چھ ضروری سچو واجب سکیا گو اس تھاو اللہ تعالی اس متعلق رت گمان
اور رت گمان تھاون کوتا پسند اوس رسول کریم صلی اللہ علیہ وسلم حضرت علی رضی اللہ تعالی عنہ کرام بیان فرماوان اک دوہا گو حضرت علی کرام بیان رضی اللہ تعالی عنہ دبان باس اک سوار ہے تاکہ ات سوار پڑ گئے سوار محمد رسول اللہ صلی اللہ علیہ وسلم یہ حدیث کرہ عربی پڑ بیان مگر یہ وقت کم اس لیے کر صرف مختصر بیان قال بسم اللہ سبحان الذي سخر لنا دبان یہ سوار ہت گسن ات پٹن رسول اکرم صلی اللہ علیہ وسلم برحال یہ حدیث مبارک چھو مے گئی ات مز تھوڑا بہت برونٹھ دما یتھی حضرت علی رضی اللہ تعالیٰ عنہ نشاو یہ حدیث یہ سوار ان یتھی حضرت علی رضی اللہ تعالیٰ ات پر سوار کال گسن ایم پور بسم اللہ سبحان الذي سخر لنا هذا وما كنا له مقرنين سوار کھسنک دعا چھ ثم حمد اللہ ثلاثا تم پت کرن تری لٹ اللہ تعالیٰ سن حمد بیان وکبر ثلاثا بی کرن تری لٹ اللہ اکبر اللہ اکبر ثم قال سبحانك لا اله الا انت قد ظلمت نفسي فاغفر لي ثم زاهق دبان ام پات یلی حضرت علی رضی اللہ سوار کو سوار دعا پرن سبحانك اللہ لا اله الا انت پرن پات پرن قد ظلمت نفسي اے رب العالمین مش مے پنس نفس سے ظلم کرمت فاغفر لي تکرم ما ثم زاهق ام پات اس یعنی ام پات کر تبسم حضرت علی انسان چ مغفرت منگا یلی رب کائنات اس مغفرت منگا چا اسن اس کیا کرا مگر یہ حدیث مبارک اندر چبو داؤد کی روایت دبان اس کین حضرت علی رضی اللہ تعالی فقلت له مما زهقت يا امير المؤمنين روی کران بیان مے پرس کم چیزن حض اسنے نو تو یا امیر المؤمنین قال رأيت رسول الله صلى الله عليه وسلم فعل مثل ما فعلت ثم زهق نمنا سے میں اس ایم موجود تکیج میں شو پان وچمت رسول کریم صلى الله عليه وسلم تو کر یہی حرکت اتھے پٹ کت سوار اتھے پٹ تو اسن فقلت مما زهقت يا رسول الله میں کر عرض یا رسول الله صلى الله عليه وسلم تہ کیا جو ترو اسن یکس کران بیان حضرت علی رضی اللہ قال يعجب الرب ان من عبده دبا یل می سوال کر یا رسول اللہ صلی اللہ علیہ وسلم تو دعا منگو ربا می کر مغفرت چون ذات پاک می کر مغفرت مغفرت تو تقاضا چھ یل اس مغفرت منگو رب اس مس اسن چشمن پٹنوش مگر تو ترو اسن یا رسول اللہ تہ کرو تبسم یا رسول اللہ دبا حضرت علی رضی اللہ تعالی عنہ می سوال کر اذ قال ربی اغفر لی دبا می فرمو ربی کائنات ام رسول صلی اللہ علیہ وسلم ربی کائنات ام رسول صلی اللہ علیہ وسلم فرمونم دبنم یلی ها بند چو یس حرکت کران ربی کائنات چو اسان تمی چو خوش گسان اذ قال ربی اغفر لی و یقول علی ما عبدی دبا یلی بند چھنا ربس کن دس بدعا آسان ایتی چھونا رب العالمین ربی اغفر لی رب العالمین میں کر رب است کر گن ہن افو سانن گن ہن تے کرو لکن بڑن گن ہن تے کرو گن ہن چ امبات چھ سری جانا رب العالمین سان سان گن ہن کرو فرماون و یقول علم عبدی انه لا یغفر الذنوب غیری دبا رب کیا چھ خوش گسان دبا امس بن سنس ات گمان امس چھ پتہ کی یہ مات یہ گنہن ہن ٹھیل چھن رب کائنات اس بغیر ات چھن خریدار رب العالمین اس بغیر لہذا اجو پنن نمسا پنن گناہ تے سو یوا رب کائنات اس برو کین دل اس مزے جو یقین تھا ایتھے پٹ یل تو مسائل آسنو رب کائنات اس برو کین جو زار پار کران سجدہ اس مزے جو زار پار کران دعا مزے جو زار پار کران اے جی ان کی ساری ہے جو رب کائنات اس کہے چان یہ اج دی کرن چھ رب کائنات اس سٹا خوش دبان یس نن یہ رب کائنات سی خوش گسان چھ بند سون یہ مغفرت مانگن ات پٹ کر تبسم رسول کریم اور صحابی کران بیان کہ یم صحابی نی وا برو کہ تم کی کر منو ان ات حدیث مبارک پٹھن عمل اتی درال دویم مسئلہ درال کہ سون گمان گچ آسن کائنات کس امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم سے حسن گمان حسن زون گچ آسن حسن زون اگر نہ اس تھاو نا وہ دبی تو یہ حدث کسر چھو تاون زد کسر چھو پاگل گمت یس پا کائنات کس امام محمد رسول اللہ صلی اللہ علیہ وسلم اس متعلق تی بدگمونی کری چھاکا اس تات متعلق بدگمونی کری اللہ تعالیٰ کرن مگر لوک چھ کران کس پو چھ کران نبی اکرم صلی اللہ علیہ وسلم سیدن بدگمونی کرن گئی تم سیدن کلامن عزت کرن تم سیدن کلامس یا نبی کائنات صلی اللہ علیہ وسلم کلامس متعلق یہ سمجھن کی یہ چھن معتبر کلام
تاس لو بوز مت تقریر یہ چ ہندوستان ایک بڑ بڑ کے سجادہ نشین خان کان پر بیت میں چھ پان بو دمان چ علی تم حدیث کیا سنو گے اگر حدیث بو سنو گے تو عمر پر حدیث میں گھومتے رہ جاؤ گے ایم کرے حدیث ایک تیاری نواسان کرن سنے ون تھین یوس وینی اگر حدیث پر عمر روزا حدیث من نسا گور گور لگی حدیث پران پران ایم کرے حدیث ستنی عزت ايش ونان يربي قاينا صوتمز افسح اللسان تسن زمان ساري خود سمج زمان مبارك وسه سمج يوان يل سورة حاجة اس پران محمد رسول الله صحابة کران بايا عده آجن يل قلام اس رسول رحمة صلى الله عليه وسلم گنزراوان وول گنزرائي پر پھل چنا گنزراوان اتا پر گنزرائي هي قلام قائنات اس امام رسولي کري ويني ويني کام مينا رسول سمجي يوان تيو اس كتی حدیث سمج يس كائنات كس امام السجن بدگماني كاري سبو تبا يلحق اعتقاف سندر اس محمد رسول الله ان پتا اي صفية بنت حيي رضي الله تعالى عنها يهي آي ازواج متعارات و اندر کس نشن رسول کریم صلى الله عليه وسلم نشن ان پتا اي رسول کریم اعتقاف من نبر امن سجد قطعين گرتان اسکار دن خطر امن يا زيا سجد قسن خطر دون صحابين پي نظر مقصد سبو انا تمو حد صالم ہین کرانا حدیث مبارک اس بیان دبان ات حدیث کی شرح سندر کی احسان پر کائنات کے امامن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ایمن صحابین پر اگر ایمن صحابین معمولی بد گمانی گئے ذہن اس اندر پد رسول کائنات اس متعلق صلی اللہ علیہ وسلم متعلق ایم گئے تباہ دن وے یہ ایتھے پڑھ کے چھس اعتقاد اسن کہ حدیث مبارک کائنات کے امام سن چھ ایم پد گسن دوشن کھور چھڑ چھڑ کرن ولا اسی یہ گو حسن زون کا سیتن وچھ تماما جس انسان بدعت چھ کران یہ کت بنیاد پر بدعت کران کت بنیاد پر بدعت کران یہ چھ آج بنیاد پر بدعت کران یہ چھ دبان شاید چھن یہ دین یس یہ یتن آمو چھ حدیث ایم سے چھن نے چیڑ زالان فرماوا امام مالک رحمت اللہ علیہ یہ بھی انسان بدعت کر ایجاد نو طریق کرن ایجاد پتہ دوبن یہ چھ بہتر یہ چھ رت فقد زعم ان محمد كان في الاسلام سگش تاون یاد تم کرنو یگمان نعوذ باللہ نعوذ باللہ نبی اکرم صلی اللہ علیہ وسلم خیانت کرنس دین اس اندر امس کو کوس چک بد کردار امس کو کوس چک بد گمانی کرن وہ انسان یس کائنات کس امام حدیث رسول رحمت صلی اللہ علیہ وسلم حدیث مبارک صحیح حدیث مبارک سند وایت تے پت نخر کائی دبی نہ یہ کیسے ممکن ہے اتھ حدیث پڑھ کو عمل کرس یہ کیسے ممکن یہ نہیں ہو سکتا ہے بہرحال ات خطو واریہ ٹائم ضرورت دوم کور بیان دوم گمان اس برو گمان سو گو زن سوئی زون اس حرام سو گو مسلمان سے تاون سوئی زون مسلمان متعلق چائے چھ کھسان گاڑی پہ جوانا چھ پورمت لوکمت یت نس کا مسلمان مکلیا کو سیم سن سی مسلمان سن کافر بنائی یت دیکھا مسلمان آئی سو کتھ مسلمانی کیا کتھ کات کے مسلمان تیل کیا کران یہ در بدر یہ چنکا عالم ہے یہ نہ عالم سے تیل کی پڑ دین میں جو دنیا سا بس یہ سال گسان کا یہ چنکا مسلمان ہے کیا اس کا کہ ہم کا یا پر اس کا لتنا تمام مسلمان کافر کر اللہ تعالی کریم رحم حرمت یہ چھ حرام تو یہ مسلمان ظاہر ہم ادا اس نے تو چھ مسلمان نہیں کیا پتہ تو کیا چھ اندر کی مگر مجھے سب کے متعلق بہترین گمان رکھنا ہے کہ یہ سب مسلمان ہیں اچھے مسلمان ہیں مسجد میں ہیں مجھے ان کے ایمان کی گواہی دینی ہے کہ ان چھ مسلمان ان چھ ایمان وہ ان چھ توحید وہ یہ توحید سننے آئے ہیں تو یہ ونیو مولی پر اس وار خبر پانس چھسا اگر تو یہ گونا کھیا خبر پانس سے آواز بھایا اگر اس یہ بہمو نہ کرنے تل کس پر آواز اگر اس ونا لوگ ائی کن بوزا بے کن تراو اس خسوا من کھس بہرن کے تو ہمیں بدگمانی اچھن میں چھ سمجھن کہ یہ چ نفر ہا چ بوزا تو تو چھ نہ مانن ہا دا چھ مانن داس اس واپس ہاں گو اش تھاون مسلمان متعلق اش تھاون عمومی طور حسن زون یہ گیس نہ مانن سلام کرنا و کرنا ہم موجب سلام کات کرنا و کرنا ہم موجب کات آج چھ فلے لال آج چھ آمد و کیا آو تال میں و کیا آو یم چیز چھن شریعت من جائے میں تہ یہ تال ان و کیا شو و کیا تھر و کیا آیا سے حج یم مسلمان گیس نہ یم ذہن من یم چیز تھاون تمام مس یہ چھ حرام اور مطلوب چھ کہ اس گسو مسلمان متعلق عمومی طور حسن زون تھاو چو تریم چیز فرمو
کہ یہ زنی مباح اس ہیکو کن ساتن گمان کرت اس ہیکو کن جائز گمان کرت اس ہیک گمان گچت سلام کرن وول ساس کرن وول ہنگ منگ کنش آسان زیب تی کنش آسان چھوئی تی خراب کنش ہنگ منگ کرن چھنے مگر اچھا آتھ ونا گمان کیسے اس پوز مگر اچھنا گمان سو پانی سیکین تھاون اچھنا اہمیت دین میں گئی رائے کہ ژے کرت میں سلام ژے دار ابو روپی ساس مگر میں پز نہ ات پٹھن گمان کر میں پز نہ یہ سمجھن پات میں پز ات پنوں پن واپس میں پز اج پنس پانس پود کرن نہ ایم کر سلام یہ مسلمان ہے یہ اس کا حق ہے یہ میرا حق ہے میں پز اس کو جواب دیت پور کتھا ہے سمجھ گو چورم چیز زن کر چورم چیز فرمو ازن المندوب الی سو زن یوزن اشریت اجازت دیوان گمان کرن اس میں تو عبادت گڈنت منمو سگو یہ میں کہمو تو حدیث مبارک طور بیان تو ہکیو گمان کر ای ونیا یم حدیث مبارک صحیح کیا تو کریو تحقیق کہ شریعت مسل اچھا شریعت منا ان جاءکم فاسقکم بنبئ یل فاسقی اور اتھے پٹ اگر کا محدث تھی تو اس محدث است تحقیق حدیث اس خبر ادلی بدل ما گوس ادلی بدل ما بوزم خلق ملت ما گوس تو اس پرچنا حدیث ان قسم چنا ام سادن نہ اگر کزا حدیث چھ رسول کائنات صلی اللہ علیہ وسلم نشن اسی چھ وجہ چھ امام بخاری نشی اس لچھن من حدیث مگر لیکن کز ون نشی وان حافظ الحدیث اوس امام احمد بن حنبل مگر لیکن کتا باقی ساری کیا لیکن تکیز اچھو آمد شریعت اسم دش اجازت کہ اس کرو یا حکم آمد ون کہ اس کرو تحقیق یل اس کان کات ونی یہ فرمو رسول کائنات صلی اللہ علیہ وسلم امس ونن ولس کرو تحقیق ات کت کرو تحقیق یہ شریعت خاص یل مولی صاحبس اکس گیور تل بنا سنائی کی بجے کس ماجن دمون ایک کیا بنی وقت روز سیاد روک زمان اچھا اچھا کاشی منا اچھا سید مگر اچھا سید اچھا سیاد روک سیاد روک مطلب کیا گو ام لحاظ وہ انہوں میں ساری بجھ گوز بات گموئی نہیں کن اللہ تعالیٰ بچائیں مگر آت کچھ پیشن پیو میں زیان اس مجھے اچھا ناد انہوں نے آت کیا کرو رب کرنا اس ماں پاس ونس دمون تیل اس منا حدیث پاک اخلوک اس مانا وش منا حدیث شریف وش منا اور یہ ضعیف اد گرس من شکان بس کمزور وسنو نا گری کڑت ہا ضعیف کیا گو کرنا ور رحم رب العالمین کم شال تارک لوک اس ہا یل سیما شال تارک بوزا یہ چھ دین اب مام ضعیف حدیث پٹھ چھن دین گسا قائم موضوع حدیث پٹھ چھن دین گسا قائم لہذا اچھن چھ شریعت حکم دیوا تو کرو تحقیق ان ھذا الدین سند فانظروا عمن تاخذونه یہ دین چھ سند تو چھ وچھان اگر نہ اچھ چیز سنو اچھ چھ دل ون کنا سن لو بڑ میچ زبانی مود بڑ طریق سان نندر تن دیوا کھسن کتھ پو چھ اس تم غار پران مگر شواز شواز سو چھ فتنہ یمو فتنہ ونیش اس کھتن رسول کریم تارہ ونن والے چھن لوگ ٹھانڈن آسان امس پانے پکان پات پر لوگ لہذا ازو نہ کثرت اس کن گسان کثرت اس کن شریعت چھ کثرت مانا شریعت چھ اقلیت اکثریت اس پٹھن مدار تھاوا کی کسن حق آسن چھن یم سے ثابت لیس الدین لمن غلب دین چھن تاس نش یز دوان چھ غالب آس باس کن چیز پر غالب مے پوو یہ بحث اس اندر ام سے گو نہ کہ پاون وول چھ حقس پیٹھ نہ کوئی ساتن چھ حکمت وول کا کوئی سات چھ آسان کس دلیل پتہ مگر ونن چھ سن تگا لہذا چھ اس پہ کوئی معاملہ سن آسان تحقیق ضرورت لہذا اس بیا ظن المندوب یزن بیا یہ گو معمور اس میں وون بیا گو مندوب یعنی یزن اس جائز چھ سنت چھ یہ بھی اشارہ دت کائنات کے امام رسول کریم صلی اللہ علیہ وسلم سو گو یہ کہ تھو پرت کس مسلمان سے حسن زون وین یم بی اخر اس پٹھن 5 شن منٹ من کر با اقاص سو گو یہ کہ رب کائنات اس متعلق حسن زون کرن رب کائنات اس متعلق گو نہیں یہ کہ اس کرو نام لے توی ونا ابن القیم الجوزی جوزی رحمۃ اللہ دبان یہ چیز اپ گو غرور دو قسم روزن انسان بیا گو حسن زون یم چیز چیز اگو زون بیا گو زون گو انسان تھائی اللہ تعالی سے متعلق حسن زون اگر یہ زون صحیح اوس نہ کی دل چھ غرور وین کتھ پٹھ بنیا یہ غرور فرماوا وکثیر من الجہال
اعتمدوا على رحمة الله وعفوه وكرمه وزيه امره ونهيه دبا كافي لوكش يندن جاهل ش تيم ش رب سندس رحم و كرمس پٹن تھاوا امید كيش تھاوا گنا حسن زون مگر وزيه امره ونهيه مگر رب سند حکم رب سند رکاون يم شسنا ساري چيز زاي يمن پٹن عمل كران يا سچو غرور اسم كتمز چو و نسو انه شديد العقاب اچو کی مشد گسان کہ رب العالمين اگر رحمت بول چو مگر شديد العقاب تي چو لهذا شيخ فوزان شيخ فوزان فرماوان والاحسان بالله لا بد له من تجدم بالمعاصي يس انسان رب الكائنات اسم تو انسان جنم تو ام موجب يكات تاکہ اس طرح فکر اس کا اچ آب اس تال اس کا اچ آب اس پیٹ اس چھ ربس متعلق حسن زون کہ نہ چھ غرور شکار کہ نہ چھ دوک شکار کہاں چھ شراب ہاں شراب بوتل چین والله غفور رحیم چھنا بنا اچھا کی میں کتھ پرسمن مز لگ چار پیٹ شراب چو شراب جنت کیا ہے باغا شاگا جہنم کیا ہے روبا دابا شراب چون واللہ غفور رب چو معاف کرن وہ بوجو یہ شراب چوان چوان وینا رب چو معاف کرن وہ بوجو تس متعلق کیا فرماوان دبان حسن زنک تقاض چھ یہ لا بد له من تجنب المعاصی کہ یہ انسان گچھ گناہ نشان پت روزن رب اس حسن زون یس روتا اسنا یہ روز گناہ نشان پت و والا والا كان امنا من مكر الله اگر انسان گناہ کرے ام پد می چھ رب سکن حسن زون یہ چھ اف کیٹیگری من یوان یہ چھ رب سندس قہرس نش پنن پان سمجھا بچھس مے کین رب العالمین نہ کین رب العالمین کی یہ اوس یہودن اندر یہ خصلت تیمس ونا نحنو ابنا اللہ اچھ رب سن شوی دی کین سن دہن عذاب پچھن پروائے کیسن دہن دی عذاب پد یہ کس خصلت چھ اللہ تعالی بچے مسلمان مز گسن یہ خصلت گسن رہی لہذا یوزن غرور چھو و اما حسن الظن بالله مع ترک الواجبات و فعل المحرمات فهو الرجاء المذموم دبان یوس انسان رب س دبی می چھو حسن الظن مگر رب س حکم اچھنان ترویت تمن پر اچھن عمل کران و اور حرام کام اچھ کران دبان یہ گئی سو امید یا امید رب کائنات چھو زم کران یا فکر امید امید اللہ تعالی تو تم رسول چھو کنڈم کران مذموم سمجھان کہ یہ نہ چھکن تر آپ چھو گناہ کران اور ہر چھو دمان رب العالمین چھو گفور رحیم تے لہذا یس انسان اس رت گمان اس رب کائنات متعلق سو کر اللہ تعالی سن عبادت سو تھائی اللہ تعالی سن یقین سو ٹھہرائن اللہ تعالی سے شریک سو کین دین اس اندر بدعت پد سو روز رسول کائنات صلی اللہ علیہ وسلم سنت فرما بردار رب کائنات سنت فرما بردار تم سے اس لحاظ اشن من کائنات کس امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ اندر اس لحاظ تم اس ادب اس احترام سان کائنات کس امام اس بوزان صلی اللہ علیہ وسلم اور ام پتہ اس اپن عمل کرنے کی کوشش کران اور تو وچو احترام کیا ہو عزت کیا ہو عبداللہ ابن عمر رضی اللہ عنہ یہ خاندر سیزن آنا ہے خاندر سیزن چھنا آسنا کال پگا نکاح آسان پاری کال پگا چھنا خاندر وشتوک سن جوان حسن زن آہا میشی دل سا میون نکاح ترانا جن زنان نوز آم میشی دل سا کیشا ونا اے میشی دل سا یہ زانی نے اس شیعہ پتہ چون گلاب کیا شنی اگر کہیں گل پھل رہا ہوں یہ پرچو لکان یہ پرچو تمہن یہ ممسی مصیبت ایک شکار یہ وچھے ایمس تیمسا یہ بائک پہ پکان چاہتا ہوں کلس دوج گرنیت نہ ہیلمٹ کوئی تو نہ آسان ہوت بائک شیش کوئی نہیں یہ ساتھ یہ دون ٹین پیاندل شکارا پانا سر تیمسا تیری تے فکر چون نیوک کوتا شوئی نیوک بوجو یہ کرو اخ پیمز لاسٹ پر زمنان یہ کاف یاد حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان دبان کائنات ایک امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم و پورا ایک دوہن دبکھے مسجد نبوی اس اندر چھو مستوراتن کی گیٹ بنائے آگ گیٹ تھو خاص کمان ان خطر مستوراتن ان خطر راوی کرام بیان دبان یہ تس کالس یس گیٹ یس درواز خاص کر کائنات ایک امام صلی اللہ علیہ وسلم مستوراتن خطر دبان عبداللہ بن عمر اس متعلق رضی اللہ تعالیٰ متعلق آمد فرمان کہ زندگی
بر ایتس کالس زندہ اوس یم دنیا نیو تشریف تے رسول کریم صلی اللہ علیہ وسلم ام پتہ ایتس کالس عبد الرحمن بن عمر رضی اللہ تعالی عنہما زندہ اوس ایتس کالس چانو سے تیمی گیٹ زہن تے کیا دمن یہ گیٹ خاص کرمت کائنات کے امام مستوراتن خاطر تے گسا زنان من اپ دینے تے گسا زنان من مزے کون بغرام نے تے چکا آسان رنگین پلو لگ زنان من راتس نچان پچک دبا شاید میں چھ حسن زون دل صاف لکن متعلق ہا میں چھ نہ کس سارے سارے ہز کوئی میں پنی بین کت بو کت بو بنی بنی تو تھاو سارے متعلق یم چھ میں بین یم چھ اسلامی بین تل کا تل رو دنیا اس بڑ تھی نکھا روس تھی کا کرے پنی بین سے نکاح یس سے نکاح یہ نہیں تس سے چھ یم چیز جائز لہذا ات پٹ کرو کوئی سا کاف رب کائنات دین سمجھن سے سے عمل کرن توفیق اللہ تعالی دین اس پن ذات اس متعلق حسن زون توفیق پن بندن سے حسن زون توفیق اللہ تعالی کرن اس حسن زون ماد پد اس اندر تھین اللہ تعالی حسن زون کرن اللہ تعالی اس کرن ام پتہ نعم البدل عطا رب العالمین تھین اس پن ذات اس متعلق حسن زون ایمان سان تھین ایمان سن اس کرن رب کائنات رچ سانن بچن تہ کرن رچ رب العالمین امت حاجین بیمارن کر شفا رب العالمین یہ بستی اندر بیمار تمن کر شفا سانن گرن اندر یم بیمار وقت تمن تہ کر شفا سانن بچن تھا رب العالمین سے بچ تھاو صحت سلامت سانن بچن کر کامیابی عطا سانن جوان کر عقل سلیم عطا سانن جوان تہ کر حفاظت اس تہ کر حفاظت رب العالمین نشکو زلال تو نش تھاو اس محفوظ سون بچ سون نوجوان نسل بزرگ نسل سانی کور رب العالمین اس چھ ڈرگ ونکن اسن اک بوڑ مصیبت چھ بنیمت رب العالمین امس دی اس نجات رب العالمین امس تھاو اس محفوظ سون بچ تھاو پاک تو صاف سانن بچن کر پاکی حیا حیوک لباس کرو کتا رب العالمین حیوک لباس کر ایسا تا سید سیدن رب العالمین منگان چی سانین والدین انتی کر مغفرت رب العالمین اشتر سوسن زن کی تیم آسان یمن گزرے میں تیم آسان جنت سندر رب العالمین سانین والدین انتی کر مغفرت میں تحاجرین انتی والدین انتی کر مغفرت رب العالمین یمن زن چی تیم انتی کر مغفرت تیم انتی کر ایمان اس دولت نصیب رب العالمین گرن اندر چیز بیمار اخ بچ چو بیمار پانن پانس رشت سندر بی تیم آسان کنسی بچ بیوتا چو شیز ویڈیا بیمار رب العالمین تیم بچن کر شفای کامل آتا سانی کرو شفای اجل آتا تہن شکریہ یہ تسن بیان خاطر بوزن خاطر اللہ تعالیٰ دینو بوزن سے سید عمل کرنک توفیق واش تراو کیسن کتن کی انشاءاللہ کن ساتن کرو بیت دربار انشاءاللہ رب العالمین تھی قبول بیشیت اسلیم کتامت پروگرام از من بچو کتامت حفظ قرآن کرمت قرآن حفظ کرمت بہرحال کتامت لفظ ونو نات کی یہ سانی خاطر امت خاطر یت بستی خاطر مبارک میان طرف چھو یم بچ تہی مبارک رب العالمین پوش نینو یمن بچن یہ ہرنی دینو اللہ تعالیٰ توفیق کہ اللہ تعالیٰ سند قرآن سے کس ونکن لوکو پس پوچھ ترومت لوک لگ میں شعر و شاعری کن لوک شعر و شاعری اہمیت دیوان اگر قرآن آیت پڑھو کین چھ گسان شعر پڑھان کل چھ گلوان انسان اچھی طرح فکر کہ لکن چھ کت ستن محبت قرآن سے چھ محبت مگر اتس دورس اندر اگر ونکن کس یہ کی بچے تو یہ ون پانے کیا یمو بچو بارہ میں بوز اڑلک اڑلک البتہ یتھے بوز میں میکر سات سورہ لکمان یمو حفظ کورمت ماہ سیامس اندر تن پہ آن موقع اہند خطر یہ انتظامیہ حوصلہ افزائی بارہ اس کیا حوصلہ افزائی کرو قرآن پڑھن ولس رب کائنات کران حوصلہ افزائی تہو پائی پریت کنس عمل مطابق آس نکس انسان جنت مگر قرآن پڑھن ولس یہ ون رب کائنات قیام تک دہ پر قرآن اخ آیت روزک پڑھان اخ درجات کرے بہ رب العالمین کرن یمن بچن ہند دنیا اندر تہ درجات بلند اور اہند والدین تسن مبارک گوڑ اہند والدین مبارک کرن یمو یم بچ ام خطر تیار کر کہ یمو کور سورہ لکمان حفظ یسن اہند خطر اس یہ اہند خطر اک انعام حازم گلزار انن تشریف یہ بچ ان تشریف تو امس بچس کرو اس پنس طرف حوصلہ یپ دشن سائڈ ماشاء اللہ مبارک اللہ اکبر بیاکھ بچ عرفات منظور عرفات منظور تہ گوبر تشریف یت نس ماشاء اللہ تعالیٰ کرن حفظ اللہ تعالیٰ کرن قوت حافظہ کرن اللہ تعالیٰ کرن دین دنیا کن امتحان اندر کامیاب بیاکھ صالیہ شیراز بچی لڑکی ہاں ماشاء اللہ مبارک اسنی مبارک اسنی تس مالس یس مال سند اولاد چھ منیب گلزار بیاکھ بچی تین یسن تشریف سن خطر خیری ماشاء اللہ اللہ اکبر کمزوری پہن چھ اللہ تعالیٰ دین کامیابی صحت قبل کرنے اللہ تعالیٰ عطا بیس نے مبارک یمن تہ مبارک اہند مالن ماجن تہ مبارک وصلی اللہ تعالیٰ خیر خلقی محمد والا